شےٚ اولاد گُزرے حیاتِ مقدسس منٛز۔ اللہ اکبر۔ کٔژ؟ ستو منٛز شےٚ۔ ستو منٛز۔ کیٛاہ آسہِ دِلہِ مُبارکس گُزریومُت؟ ییٚمہِ ساتہٕ ہُمو ووٚن لٔٹھۍ ژوٚٹ گوٚو، تِم چھِ وُنہِ وننٕے تہٕ ربن سوٗز، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، انا اعطیناک الکوثر۔ یِم دپن سون ناو روزِ زندٕ اولادو سۭتۍ، تِمن ؤنِو، رب العالمینن کٔرٕم آیتِ کریمہ نٲزِل، یِمن اولاد آسنس پٮ۪ٹھ گھمنڈ تہٕ تکبر، تِمن دِ جواب۔ مےٚ کوٚر تیوٗت خیرِ کثیر ربن عطا۔ از وٕچھِو گلوبل لیولہِ پٮ۪ٹھ کٕہٕنۍ لمحہ چھُنہٕ گُزران ییٚمہِ ساتہٕ نہٕ بُلند چھُ گژھان کائناتس اندر، اشہد ان محمد رسول اللہ۔